السلام عليكم ورحمة الله وبركاته. دیکھو بھائی یہ کبوتر جو ہے یہ کھانا یہ کو دانا نہیں اٹھا پا رہا ہے تو اسے مس کا بچہ بیچارس اللہ تعالیٰ مہ کرن کٲنٛسہِ کُنہِ رنٛگ پتھ تُہۍ وٕچھو یہِ چھُنہٕ ہیٚکان ییٚمہِ پٮ۪ٹھ تہِ پھل کھٮ۪تھ کِہیٖنۍ وللہ ییٚلہِ زَن تہٕ مےٚ أمِس برابر ترٛےٚ رٮ۪تھ گٔے آز پھل ترٛاوان پانہٕ صُبحٲے تہِ شامَس تہِ اورٕ یِتھ تُہۍ وٕچھو اللہ تعالیٰ کٔرِن فی کٲنٛسہِ پٮ۪ٹھ رحم مہٕ تھٲیِن کٲنٛسہِ پریشان کُنہِ تہِ رٔنٛگۍ پَتہٕ دِمو أمِس اَتھسٕے پھل اَکھ سیکَنٛڈ ہٲرِو تُہۍ تُہۍ وٕچھو اگر تُہۍ یِیِو اَتھِ ترٛیش چھِ ہٮ۪کان پانَے چٮ۪تھ یہِ مگر تُہۍ وٕچھِو کیٛاہ چھِ کَران اللہ چھِ خۄدا رحم